بسم الله الرحمن الرحيم۔ نمازِ منٛز۔ توے فرمووُکھ، "جعلت قرة عینی فی الصلاة"۔ میانٮ۪ن چشمہ مبارکن ہٕنٛز ٹھنڈک شہجار تھووُکھ نمازِ منٛز۔ حضرت بلال حبشی ٲسۍ آلو کران، "بلال، وۄتھ میانہِ چشمہ مبارک شہلاو، بانگ پر۔" یعنی چانہِ بانگہِ سۭتۍ چھِ میٲنۍ چشمہٕ شہلان، امہِ موٗجوٗب، امہِ پتہٕ یِن یِم میٲنۍ صحابہٕ صٲب، اتی پرو أسۍ جماعتس سۭتۍ کیٛاہ؟ نماز۔ یوٗت گہرٕ تعلق اوس نمازِ سۭتۍ۔ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ علیہ، تقریباً آسہِ ساروی تِہُنٛد ناوِ مبارک بوٗزمُت۔ سُہ چھُ کبیٖر اولیاہو منٛز، واریاہ تھدِ شانُک چھُ سُہ۔ ییٚلہِ دِلہِ گژھان چھِ، وَتہِ چھِ یِوان أکِس جایہِ سرہِنٛد، کیٛاہ چھِ یِوان؟ سرہِنٛد شریٖف۔ تَتہِ ٲسۍ تِم تشریٖف فرما، تِہُنٛد قبرِ شریٖف چھُ تٔتھی سرہِنٛدَس منٛز۔ سٮ۪ٹھاہ تھدِ شانُک۔ تٔمِس وَنان مجدد الف ثانی۔ تِمن پرُژھ پننیو شٲگِردو۔ شٲگِردو دوٚپُکھ، "حضرت، اَسہِ ؤنۍ تو، یوٗت گہرٕ تعلق کیٛازِ اوس نمازِ سۭتۍ رسول اکرم صلی اللہ علیہ وسلمن؟ پایہِ مبارکن اوس وۄرُم کھسان، ییٖژ زیٖٹھ نماز۔" حضرت عبداللہ ابن عباس چھُ پِتُر برادر رسول پاک صلی اللہ علیہ وسلمن، مگر اوس لۄکُٹ۔ حضرت عباس اوس تٔمِس والد صٲب، حضرت عبداللہس، اور حضرت عباس اوس سخ پیٚتُر رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم ٲسۍ اَکے عمرِ تقریباً۔ کۭژاہ ٲس زِٹھٕ کٲنٛس؟ 2.5 ؤری۔ کٔژ؟ یعنی پیٚترس تہٕ باپترس ٲس زِٹھٕ کٲنٛس کوتاہ؟ کُل 2.5 ؤری۔ تہٕ 2.5 ؤری ہیٚکہِ نہٕ اِنسان اندازے لگٲیِتھ، یہِ چھا زیُٹھ کِنہٕ یہِ چھُ زیُٹھ۔ 2.5 ؤری۔ حضرت عباسس ٲسۍ لُکھ ونان، یعنی پیٚترس ٲسۍ لُکھ ونان کہِ زیُٹھ چھُکھا ژٕ کِنہٕ زیُٹھ چھُ محمد صلی اللہ علیہ وسلم؟ یِم ٲسِس لُکھ پرٛژھان۔ تِم ٲسۍ فرماوان، زیُٹھ چھُ یِہوٚے، زیُٹھ چھِ یِمے، البتہ بہٕ چھُس 2.5 ؤری برونٛٹھ زامُت۔ بہٕ چھُس 2.5 ؤری۔ اَمیُک مطلب کیٛاہ گوٚو؟ گوٚو، تِم ٲسۍ نہٕ یہِ تہِ گوارا کران، بہٕ وَنہٕ کہِ بہٕ چھُس زیُٹھ، بہٕ چھُس، یِم چھِنہٕ کٲنٛسہِ دَپان، زِٹھۍ گٔے یِمَے، زِٹھۍ گٔے۔ حالانکہ نَتہٕ ٲس نہ پَتہ تِمَن سٲیِل کیٛاہ چھُ پرٛژھان۔ سٲیِل کَتہِ پرٛژھِ مرتبَس مُتعلِق؟ تٔمِس ٲس نہ پَتہ یہِ چھُ اُمتی تہٕ ہُم چھِ نبی۔ مگر یوٗت تہِ اوس نہٕ تٔمِس گوارا کینٛہہ، میٛانہِ زیٚوِ منٛز نیرِ سُہ لفظ، ییٚمہِ سۭتۍ یہِ باسہِ کہِ بہٕ چھُس بوٚڑ، بہٕ چھُس، اس لیے فرمووُکھ، زِٹھۍ چھِ یِمَے، زِٹھۍ چھِ، البتہ بہٕ چھُس 2 ؤری برونٛٹھ زامُت۔ گوٚو سوالَس چھُ جواب تہِ دیُن۔ جواب کیٛاہ دیُتہَس؟ أمِس سٲیلَس تَرِ فِکرِ کہِ، ہاں، 2 ؤری یا 2.5 ؤری برونٛٹھ چھُ زامُت پیٚتٕر۔ کُس؟ حضرت عباس۔ أمِس اوس صاحبزادٕ لۄکُٹ، حضرت عبداللہ ابن عباس۔ سُہ اوس منٛزٕ منٛزٕ یِوان تہٕ بیٚہوان اوس حضرتن ہٕنٛدِس دولت خانس منٛز، شۄنٛگان اوس تٔتۍ۔ تَتہِ ٲسٕس سَخ ماس، کۄس ٲسٕس؟ ماس تہِ گٔے موجی، حضرت میمونہ۔ تِمے فرماوان، راتھ کیُتھ وٲتۍ نبی کریم صلی اللہ علیہ وسلم، بہٕ اوسُس گوٚمتُے اَمے نی تہٕ بہٕ وٕچھٕ یِم کٔژِ بجہِ کِتھ کٲٹھۍ کیٛاہ، یعنی اندازٕ لگاو کر چھِ وۄتھان۔ حضرتو فرموو وضوٗ تہٕ لٲجِکھ نٮ۪ماز۔ بہٕ تہِ ووٚتھُس، مےٚ تہِ بنوو وضوٗ تہٕ کوٚرُم اللہ اکبر۔ بیوٗٹھُس حضرتن لرِ، یعنی مےٚ تہِ لٲج نٮ۪ماز۔ نبی کریم صلی اللہ علیہ وسلمو لٲج نٮ۪ماز۔ قرآن پاک کوٚرُکھ شروٗع۔ تہٕ قرآن پاک اوس ختم سپدیومُت، اَمہِ پتہٕ کوٚرُکھ نوٚو شروٗع۔ سورہ بقرہ پوٚرُکھ، کیٛاہ پوٚرُکھ؟ یِم چھِ 2.5 سپارٕ۔ مےٚ دوٚپ أنٛدٕرۍ کِنۍ ضروٗر کرن وۄنۍ سجدٕ، مگر تِمو پوٚر سورہ آل عمران، کوٚرُکھ شروٗع۔ کیٛاہ کوٚرُکھ؟ آل عمران۔ مےٚ دوٚپ، پاک پروردگارا، نٮ۪مازے واریاہ زیٹھے، سورہ آل عمران مۄکلاین تہٕ ضروٗر کرن رکوع۔ مگر ییٚلہِ سورہ آل عمران سپدیو، تِمو پوٚر سورہ نساء۔ کیٛاہ پوٚرُکھ؟ مگر رکوع کوٚرُکھ نہٕ کِہیٖنۍ، ییٖتِس کالس سورہ نساء سپدووُکھ۔ یِم چھِ سَمان 5.25 سپارٕ۔ کٔژ؟ 5.25 سپارٕ چھِ سورہ بقرہ، سورہ آل عمران، سورہ نساء۔ گوٚو سورہ نساء چھُ شیٚیِمہِ سپارِ ہٕنٛدِس رُبعس پٮ۪ٹھ تقریباً ختم گژھان۔ تہٕ أکِس رکعتس منٛز 5.25 سپارٕ۔ أکِس رکعتس منٛز۔ أسۍ چھِنہٕ اکھ سپارٕ ہٮ۪کان بوٗزِتھ ماہِ رمضانس، دپان نہ، أسۍ ہٮ۪کو نہٕ سِپارٕ بوٗزِتھ کِہیٖنۍ۔ یہِ تہِ چھِ اکھ بدنصیٖبی اکھ۔ نیٚنٛدٕرۍ ووٚن نہٕ زٕہٕنۍ، بہٕ کرٕ نہٕ نیٚنٛدٕے۔ ژوٗنٛٹھۍ والن والٮ۪و ووٚن نہٕ زٕہٕنۍ، أسۍ والو نہٕ ژوٗنٛٹھۍ کِہیٖنۍ۔ بٔرتی والٮ۪و ووٚن نہٕ زٕہٕنۍ، أسۍ کرو نہٕ بٔرتی، کیٛازِ ییٖتۍ گٲنٛٹہٕ۔ ہۄتھ منٛز دوٚپُکھ، ہے، اَسہِ چھِنہٕ تیٖژ تۄژھ کینٛہہ۔ کیٛاہ سا؟ الم تر کھۄتہٕ چھِ تَتھ 10 مِنٹ علاوٕ لگان۔ کٔژ؟ حالانکہِ پَتہٕ چھِ گژھان گرِ، تَتہِ چھِ آسان موبایلَس سۭتۍ، یا اگر وَندٕ آسہِ، تیٚلہِ حمامَس پٮ۪ٹھ۔ تہٕ حضرت مجدد الف ثانی علیہ رحمت پرٛژھُکھ، یوٗت گہرٕ تعلق کیٛازِ اوس نٮ۪مازِ سۭتۍ رسول پاک صلی اللہ علیہ وسلمن؟ تِمو فرموو، معراجس نیوٗ تشریف حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ کوٚت نیوٗ تشریف؟ تتہِ کیٛاہ کیٛاہ وُچھُکھ؟ ہن کھنڈ فرمووُکھ، باقٕے فرمووُکھ نہٕ کینٛہہ۔ ییٚمِچ اَسہِ ضروٗرت ٲس، سۄ ہن فرمووُکھ۔ یۄس ہن نہٕ اَسہِ ضروٗرتٕے ٲس، سُہ ترِ نہٕ اَسہِ فِکرِ تہِ۔ لقد رأى من آيات ربه الكبرى۔ قرآن پاکن فرموو، تِمو وٕچھ میٲنۍ قۄدرتٕکۍ عجایبات۔ البتہ ییٖژن فرمووُکھ، جنت تہِ وٕچھُم تہٕ جہنم تہِ وٕچھُم۔ ستوے آسمان وٕچھُم۔ انبیاء علیہم الصلوۃ والسلام سۭتۍ کوٚرُم ملاقات۔ سدرۃ المنتہیٰ تہِ وٕچھُم۔ سدرۃ المنتہیٰ تذکر چھُ قرآن پاکس منٛز۔ ستن آسمانن تذکر چھُ قرآن پاکس منٛز۔ بہرحال، بیٚیہِ ہسا کوٚرُکھ دیٖدار اللہ تعالیٰ سُنٛد۔ بیٚیہِ کوٚرُکھ دیٖدار، کیٛازِ دیٖدارس مُتعلق تہِ زٕ رِوایت، اکھ رِوایت چھِ یِہوٚے۔ پتہٕ ییٚلہِ دیٖدار کوٚرُکھ، نوُے چشمانہِ مُبارک اوسُکھ رب العالمین سُنٛد، پتہٕ آے واپس، یعنی مکہ شریف۔ کیٛازِ معراج سپدیو مکس منٛز۔ کتھ منٛز؟ مکی دورس منٛز۔ پتہٕ ہسا روٗد تِمن یہِ چاہت کہِ تمہِ دیٖدارُک عکس گوٚژھ مےٚ میلُن۔ تمہِ دیٖدارُک، یُس مےٚ دیٖدار کوٚر، تمیُک عکس، عکسُک معنی گوٚو تصویٖر۔ یِتھ کٲٹھۍ خانہ کعبُک فوٹو تھاوان چھِ أسۍ لٲگِتھ لبہِ۔ یہِ چھُنہٕ خانہ کعبہٕ کینٛہہ، سُہ چھُ مکس منٛز، مگر رلوُن چھُ تٔتھۍ سۭتۍ۔ رلوُن چھُ تٔتھۍ سۭتۍ۔ روضہ پاکٕچ تصویٖر تھاوان لٲگِتھ لبہِ۔ اَتہِ ییٚلہِ نظر پٮ۪وان، اَتہِ پٮ۪وان یاد روضہ پاک، مدینہ پاک۔ دَپان، بہٕ ہسا اوسُس اَتہِ 8 دۄہَن، 10 دۄہَن۔ یا یِتھ کٲٹھۍ وٕنکیٚس چھُ فوٹوُک زمانہٕ، فوٹو وٕچھِتھ، یہِ ہسا چھُ مٲلۍ سُنٛد فوٹو، یہِ چھُ فلٲنۍ سُنٛد۔ فرمووُکھ کہِ تَمہِ دیٖدارُک عکس ژھونڈ تِمو ییٚتہِ، تلاش کوٚرُکھ، سُہ میوٗلُکھ نٮ۪مازِ منٛز۔ کَتھ منٛز میوٗلُکھ؟ کَتھ منٛز میوٗلُکھ؟ نٮ۪مازِ منٛز۔ تَوَے فرمووُکھ، جعلت قرة عینی فی الصلاة۔ میانٮ۪ن چشمانہِ مبارکن ہٕنٛز ٹھنڈک شہجار تھووُکھ نٮ۪مازِ منٛز۔ حضرت بلال حبشی ٲسۍ آلو کران، بلال، وۄتھ میانہِ چشمانہِ مبارک شہلاو، بانگ پر۔ یعنی چانہِ بانگہِ سۭتۍ چھِ میانہِ چشمہٕ شہلان، امہِ موٗجوٗب، امہِ پتہٕ یِن یِم میٲنۍ صحابہٕ صٲب، اتی پرو أسۍ جماعتس سۭتۍ کیٛاہ؟ نٮ۪ماز۔ یوٗت گہرٕ تعلق اوس نٮ۪مازِ سۭتۍ۔ فرمووُکھ، الصلاة معراج المؤمنین۔ حدیث مبارکٕکۍ الفاظ چھِنہٕ ثٲبت کینٛہہ، مگر مفہوم چھُ ثٲبت۔ مفہوم چھُ، یہِ ہسا چھُ اَکہِ قٕسمُک معراج بندے مومنس۔ یہِ ہسا چھُ ملاقات بندس تہٕ خدایس۔ رواہ البخاری۔ مگر فرمووُکھ کہِ میٲنۍ اُمت ترٛایہِ نٮ۪ماز۔ اکثر اُمت آسہِ بے نمٲز، بالکل خٲلی نٮ۪مازِ نِش۔ تمیُک نتیٖجہٕ نیرِ کہِ پتہٕ روزِ ایمان ناسنس برابر۔ کیٛاہ؟ فرمووُکھ، یصبح الرجل مؤمنا ویمسی کافرا۔ خدایا نجات۔ صُبحس آسہِ سُہ اقرار کران خدایس، نبیس، صُبحن آسہِ مانان، شامس کرِ انکار، شامس کرِ۔ ویمسی الرجل مؤمنا ویصبح کافرا۔ شامس بٲگۍ آسہِ سُہ اقرار کران دین اسلامس، دوٚیمہِ دۄہ صُبح کرِ تتھ انکار۔ فرمووُکھ، یِتھ کٲٹھۍ قبیٖلن ہٕنٛدۍ قبیٖلہٕ دٲخل ٲسۍ گژھان اسلامس منٛز، یدخلون فی دین اللہ افواجا، ییٚلہِ قیامت نزدیٖک یی، گامن ہٕنٛدۍ گام آسن اسلام ترٲوِتھ ژھٕنان۔ تتہِ آسہِ سیوٚد اعلان گژھان کہِ اسہِ چھُنہٕ دینِ اسلامس سۭتۍ وۄنۍ کانٛہہ واٹھ کِہیٖنۍ۔ خدایا نجات، تِمو کوٹھو ہسا کٔر اتھ کیٛاہ؟ چھُٹی۔ توے فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم، ان الایمان لیعرج الی المدینۃ کما تعرج الحیۃ الی جحرہا۔ یہِ روایت چھِ کتابن منٛز تہِ، تمہِ علاوٕ چھِ مدینہ پاکس منٛز مسجد پاکس أنٛدرٕ کِنۍ سر تلہِ ہٕنٛدیو حروٗفو سۭتۍ لیکھِتھ نہٕ کینٛہہ، سر تل چھُ مٔڑِتھ تتھ۔ کیٛاہ چھس؟ بالکل روضہ پاکس سۭتۍ سر تلہِ ہٕنٛدۍ حروٗف۔ یہِ روایت۔ امیُک معنی کیٛاہ گوٚو؟ کہِ ایمان یی واپس، ایمان یی مدینہ پاک۔ کوٚت یی؟ یعنی نٔژِتھ یی اورٕ سٲرسٕے مشرق و مغرب، جنوب و شمال، یِم گژھن خٲلی۔ پتہٕ روزِ مکہ مدینہ، پتہٕ نیرِ مکہ منٛز تہِ، پتہٕ یی واپس، واتہِ کوٚت؟ مدینس منٛز۔ فرمووُکھ، یِتھ کٲٹھۍ سرُپھ چھُ یِوان واپس پننہِ وٲج منٛز۔ الحمدللہ۔ مدینہ کیٛازِ ووٚنُکھ؟ فرمووُکھ، پھٲلیو تہِ مدینہ پاکہٕ پٮ۪ٹھَے اور لاسٹس واتہِ تہِ کوٚت؟ سوال، شروٗعات گٔے مکس منٛز، مگر مکس منٛز دیُت نہٕ پھٲلنہٕ کینٛہہ تہِ۔ یہِ فرمووُکھ۔ اور یتھ کائناتس منٛز یۄس عظیٖم دولت تہٕ نعمت چھِ، سۄ چھِ ایمان۔ امہِ کھۄتہٕ بوٚڑ چیٖز چھُنہٕ کٕہٕنۍ۔ ییٚلہِ انسان دُنیا منٛز نیرِ، قرآن پاکنٕے فرموو، ربما یود الذین کفروا لو کانوا مسلمین۔ اکے تمنا آسہِ لُکن زیٚوِ پٮ۪ٹھ، کاش اگر أسۍ مسلمان آسہٕ ہاو۔ کیٛاہ؟ کاش اگر أسۍ ایمان وٲلۍ آسہٕ ہاو۔ یِم سٲری چیٖز یِن پیش مٲدانِ محشرس منٛز۔ مرنہٕ پٮ۪ٹھے، یقول یا لیتنی قدمت لحیاتی۔ دَپٮ۪س یہِ ژٔنٛڈ افسوس، ہا ہا، مےٚ کٔر نہٕ ایمانس قدر کینٛہہ۔ بہٕ درٛاس خٲلی دُنیا منٛز اعمالو روٚستُے۔ یِم سٲری چیٖز یِن پیش۔ بہرحال فرمووُکھ کہِ قیامتٕچ علامت، میٲنۍ اُمت آسہِ بے نمٲز۔ کیٛاہ آسہِ؟ یِہوٚے اوس اہم فریضہٕ۔ حج چھُنہٕ سارنٕے فرض کینٛہہ، اَڑٮ۪ن چھُ، اَڑٮ۪ن نہٕ کِہیٖنۍ۔ بیٚیہِ زندگی منٛز اَکہِ لَٹہِ۔ زکوٰۃ چھِ أمیٖر سٕے یوت، غریٖبَس چھِنہٕ کِہیٖنۍ۔ ماہِ رمضانَس منٛز چھُ روزٕ، تَمہِ خٲطرٕ چھُ ضروٗری صحت مند گژھِ اِنسان آسُن۔ زیادٕ بُڈٕ آسہِ تہٕ سُہ ہیٚکہِ نہٕ روزدار روٗزِتھ، سُہ دِیہِ فدیہِ۔ خۄدا بچٲیِن بٮ۪مار آسہِ تَمہِ قٕسمُک تہٕ سُہ تہِ دِیہِ فدیہِ۔ لاسٹَس کیٛاہ روٗد اَتہِ؟ اَکھ نٮ۪ماز، مگر میٲنۍ اُمت ہیٚکہِ نہٕ نٮ۪مازٕے پٔرِتھ۔ تَمیُک نتیٖجہٕ کیٛاہ نیرِ؟ فرموو، فویل للمصلین الذین هم عن صلاتهم ساہون۔ فرمووُکھ، تَمیُک انجام آسہِ تبٲہی تہٕ بربٲدی، تبٲہی تہٕ انجام آسہِ تبٲہی تہٕ بربٲدی۔ وۄنۍ کۭتیٛاہ لُکھ چھِ بے نمٲز؟ محققیٖنو چھُ لیوٚکھمُت، یِم سٲرسٕے دُنیاہَس پٮ۪ٹھ نظر تھٲوِتھ چھِ، تِمو فرموو، 85 فیٖصدی چھِ دُنیاہَس منٛز بے نمٲز۔ کٔژ؟ اَڑیو فرموو 90۔ 85، چلو وۄنۍ تھاوو أسۍ 85، 15 فیٖصدی چھِ نٮ۪مٲزۍ۔ اگر لٔڑکَن 15 نمبر یِن 100 منٛز، تِم چھا فیل کِنہٕ پاس؟ فیلٕے چھِ تِم۔ تِمن سکوٗلن تہِ کرن بنٛد، تِمن ماسٹرن لاگن رز تہٕ دز، رِزلٹ درٛاو خراب۔ تہٕ اتھ 15 فیٖصدیَس پٮ۪ٹھ ہیٚکہِ نہٕ خۄدا سُنٛد مدد کُنے جایہِ، کُنے مُلکس منٛز یِتھٕے۔ سُہ چھُنہٕ سوالٕے، کیٛازِ رۄب فرمایہِ کہِ اُمت گٔے گۄڈٕنِکِس پیپرس منٛز فیل۔ فرمووُکھ، مٲدانِ محشرس منٛز یہِ حساب لگاو عملن، گۄڈٕ ہٮ۪مو نٮ۪مازِ۔ کتھ؟ حجس نہٕ کینٛہہ، سُہ گوٚو پتہٕ، حج تہٕ زکوٰۃ، گۄڈٕ نٮ۪مازِ۔ صحابہٕ صٲبن گوٚو تعجب، عرض کوٚرُکھ، یہِ کیٛاہ وجہ چھُ؟ أسۍ ہے نٮ۪مازِ خٲطرے آمٕتۍ چھِ۔ تِم ٲسۍ پران ٲٹھ ٲٹھ وقت پانٛژو بجایہِ، ٲسۍ نا تہجد گُزار تہِ، اشراق چاشت، تِم کیٛازِ پرن؟ فرمووُکھ، لا یبقی من الاسلام الا اسمہ ولا یبقی من القرآن الا رسمہ۔ فرموو، اے میانیو صحابہٕ صٲبو، سُہ زمانہٕ آسہِ سُہ، تَمہِ دۄہ آسہِ اسلامُک ناوٕے یوت باقٕے، کیٛاہ آسہِ؟ مگر حقیٖقت آسہِ نہٕ سیٖنن منٛز، دِلن منٛز کینٛہہ۔ یعنی کمزور آسہِ ایمان گوٚمُت، نہ آسنس برابر۔ امِچ ونہٕ بہٕ مثال، یہِ ترِ فکرِ۔ بہٕ گوس کارخانہٕ وٲلِس نِش، واریاہ ؤری گٔے اتھ۔ سُہ وُچھُم نیٚبرٕ کِنۍ کُرسی پٮ۪ٹھ بِہِتھ۔ بہرحال مُلاقات کوٚر، علیک سلیک۔ مےٚ دوٚپُس، ہتا حظ، کارخانہٕ کیٛازِ بنٛد؟ دوٚپُن، پاورٕے نہ حظ چھُنہٕ۔ کیٛاہ؟ سیوٚدُے کتھا، ییٚلہِ نہٕ پاور آسہِ تہٕ کارخانہٕ کتہِ چلہِ؟ مگر ہنٛگہٕ منٛگہٕ اوس اَمہِ ساتہٕ پاور۔ أمِس ٲس بجلی بٔتۍ برونٛٹھ کنہِ، یہِ ٲس دزان۔ مےٚ دوٚپ، حظ، پاورٕے چھُ۔ دوٚپُن، پاور حظ چھُ، وولٹیج چھِ کم۔ پاور چھُ، وولٹیج چھِ کم۔ اتھ وولٹیج پٮ۪ٹھ چھُنہٕ چلان کارخانہٕ کِہیٖنۍ۔ گوٚو آو سمجھ۔ حضرت امام بخاری علیہ رحمہ یُس عنوان قٲیِم کوٚر بخاری شریفس منٛز، الایمان یزید و ینقص، توٚر فکرِ تہِ گوٚو کیٛاہ؟ تِمو فرموو، ایمان چھُ گٹان تہٕ بڑان، گٹان تہٕ، یعنی ایمانٕچ وولٹیج، یہِ چھُ ہُران تہِ، یہِ چھُ گژھان کم تہِ۔ تہٕ ییٚلہِ وولٹیج کم آسہِ، تیٚلہِ ہیٚکہِ نہٕ مُسلمان اعمالِ صالحہ کٔرِتھ کِہیٖنۍ، تٔمِس گۄبہِ اکھ فرض تہِ۔ فرمووُکھ، چوٗنٛکہِ ایمان آسہِ واریاہ کمزور، اس لیے ہٮ۪کن نہٕ تِم خۄداے سُنٛد اکھ فرض تہِ ادا کٔرِتھ کِہیٖنۍ۔ انجام کیٛاہ آسہِ؟ فرمووُکھ، انجام آسہِ تبٲہی تہٕ بربٲدی۔ پتہٕ فرمووُکھ، اے صحابہ، یہِ فرمووُکھ اَسہِ سارنٕے، فرمووُکھ، ییٚلہِ یہِ گژھِ، تیٚلہِ کٔرۍزیو انتظار وۄزلِس واوس۔ کتھ؟ خۄدایا نجات، وۄزلِس۔ چنانچہ أکِس بستی آو عذاب خۄداے سٕنٛدِ طرفہٕ۔ یہِ آو میٖڈیاہَس منٛز تہِ، وۄنۍ گٔے چوٗنٛکہِ واریاہ ؤری، اس لیے چھُنہٕ ذہنَس منٛز روزان کینٛہہ۔ أکِس مِنٹَس کوٚر اللہ تعالیٰ ہن عذاب۔ کۭتِس کالَس؟ کۭتِس کالَس؟ أکِس مِنٹَس، دۄہَس نہٕ کینٛہہ۔ بُنیُل گوٚو أکِس مِنٹَس، مگر رفتار ٲس تَتھ زبردست تیز، خطرناک بُنیُل۔ تَتہِ پیٚیہِ بِلڈِنٛگ سارے ؤسۍ، تٔمۍ تھوٚو نہٕ اَکھ تہِ بقایا۔ طوٗفان۔ پٮ۪ٹھٕ چھِ آسان یِمَن نیٚبرِمٮ۪ن مُلکَن منٛز بَجہِ بَجہِ بِلڈِنٛگ، 10 10 پور، 15 15 پور، مُسلمان مُلک۔ شاید چھِ تَتہِ 100 فیٖصدی یا 99 فیٖصدی مُسلمان۔ بہرحال، سمسوتر گوٚو سٲرسٕے۔ اَمہِ پَتہٕ چھُ ملبہٕ تُلُن، اَتھ لوٚگ واریاہ کال۔ ملبہٕ تُلُکھ، لاشہِ کَجَکھ، مُشُک اوس پھیُرُن تِمن لاشن۔ پتہٕ ییٚلہِ گٔنٛزرایَکھ یِم لاشہِ، تِم آسہٕ 55,000۔ کٔژ آسہٕ؟ کٔژ آسہٕ؟ 55,000۔ أسۍ چھِ وَنان، 100 سُنار کی ایک لوہار کی۔ کِہیٖنۍ تھوٚوُن نہٕ بقایا۔ مگر شیطان کوتاہ چھُ دھوکہٕ باز۔ مےٚ پوٚر آیہِ کریم، تتھ منٛز تہِ آو شیطان یِتھ تُہۍ دھوکہٕ دِیِو، انہ لکم عدو مبین، سُہ چھُ خطرناک دُشمن۔ ییٚلہِ کانٛہہ اِنسان نافرمٲنی کران رۄبس، مثلاً مالدار چھُ، زکاتٕے دِژٕن نہٕ، عُشرٕے دیُتُن نہٕ، خاندرس منٛز کٔرۍ زنان مٔڈیو ڈانس، گٮ۪وَن وٲلۍ ٲسۍ، نژن وٲلۍ ٲسۍ، ڈیکوریشن وٲلۍ ٲسۍ، فضوٗل خرچی ٲس، نٮ۪ماز نہٕ، کانٛہہ چیٖز نہٕ، سارے۔ یا کانٛہہ چھُ رِشوت رٹان، حرام کھٮ۪وان، بیٚیہِ سُنٛد حق کھٮ۪وان، واریاہس کالس چھُنہٕ تٔمِس کِہیٖنۍ گژھان۔ حظ، کھورس چھُس نہٕ کوٚنٛڈ اژان۔ تٔمِس چھُ شیطان دپان، أنٛدٕرۍ کِنۍ، ژےٚ چھُے نہٕ کِہیٖنۍ گژھان، نہ گژھی کِہیٖنۍ، نہ۔ ادٕ چھِ ونان، ہۄ پکڑ گژھِ، یہِ پکڑ، ژےٚ نہ گژھی نہٕ کِہیٖنۍ۔ یُس نافرمٲنی کٔرِتھ وَنہِ، ژےٚ گژھی نہٕ کِہیٖنۍ، ژےٚ سۭتۍ ما وَنہِ کانٛہہ؟ مگر دِلَس منٛز آو، دوٚپُن، بہٕ چھُس نہٕ کِہیٖنۍ، مےٚ گژھِ نہٕ کِہیٖنۍ۔ واریاہ کال گوٚو، مےٚ گوٚو نہٕ کِہیٖنۍ، مےٚ گوٚو نہٕ۔ دَپان، یہِ ہسا اوس وَنان ابوٗ جہل۔ کُس؟ ابوٗ جہل۔ ابوٗ جہل اوس وَنان سیوٚد رسول اکرم صلی اللہ علیہ وسلم، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ یور نبی آسہِ ہَکھ، کیٛاہ آسہِ ہَکھ؟ پٔزۍ یور نبی۔ مےٚ کیٛازِ چھُنہٕ کینٛہہ گژھان؟ مےٚ کیٛازِ چھُنہٕ کینٛہہ؟ یعنی اگر ژٕ پٔزۍ یور آسہِ ہَکھ، اور ابوٗ جہل چھُ چٲنِس اِنکار کران نبوتس، رسالتس، ژٕ چھُے دپان، نہ، لست مرسلا، ژٕ چھُکھ نہٕ مرسل کینٛہہ۔ چٲنِس قرآنِ مجیدس چھُ مذاق کران۔ کیٛاہ کران؟ مذاق کِتھ کٲٹھۍ اوس کران سُہ؟ اذا تتلی علیہ آیاتنا قال اساطیر الاولین۔ ییٚلہِ تِمن برونٛٹھ کنہِ ٲسۍ تلاوت کران حضرت رسول اکرم صلی اللہ علیہ وسلم، تلاوتس منٛز اوس یِوان فرعون سُنٛد واقعہ، تٔمِس کیٛاہ گُزریو، قارون سُنٛد واقعہ، تٔمِس کیٛاہ گُزریو، لاسٹس قومِ عادس کیٛاہ بنیو تہٕ قومِ ثمودس کیٛاہ بنیو۔ یِم چھِ واقعات۔ سُہ ییٚلہِ یِم واقعات بوزان اوس، دپان اوس، یِم چھِ پرٛانہِ دٔلیٖلہٕ۔ کیٛاہ چھِ؟ قال اساطیر الاولین۔ اَسہِ ٲسۍ نہٕ دٔلیٖل ونان ییٚتہِ کینٛہہ۔ صاحب صٲب ٲسۍ دپان، یا اللہ، ابوٗ جہلس دِ سزا۔ کیٛاہ دِ؟ یہِ چھُ سٮ۪ٹھاہ توہیٖن کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سٮ۪ٹھاہ دُکھ دِوان بلال حبشیَس اور صہیب رومیَس، یِمن سارنٕے۔ یہِ چھُ ظٲلِم۔ ہُپٲرۍ کِنۍ اوس سُہ مالدار تہِ، پٮ۪ٹھٕ اوس سُہ کھڑپٲنٛچ۔ کھڑپٲنٛچ کیٛاہ، سُہ اوس، مٲنۍتو، بادشاہ مکہ شریٖفُک۔ سُہ اوس وَنان، انا سید الوادی۔ تٔمِس کُس کیٛاہ کَرِ ییٚتہِ؟ جٲہِل تہِ اوس، تَوَے چھُس ابوٗ جہل۔ صاحب صٲب دَپان، یا اللہ، دِ سزا۔ تۄہہِ چھا دھیان مےٚ کُن؟ آیت گٔے نٲزِل، صاحب صٲبو، تُہۍ مہٕ مٔنٛگِو سزا أمِس کینٛہہ۔ کیٛاہ؟ سۄ گٔے جلدی کَرٕنۍ۔ کیٛاہ کَرٕنۍ؟ تُہۍ مہٕ مۄچٲیِو جلدی کینٛہہ۔ البتہ مےٚ چھِ أمِس مۄہلت دِژمٕژ۔ کیٛاہ چھِ أمِس دِژمٕژ؟ مۄہلت، تام ترٛوو مےٚ یَلہٕ، ڈیٖل دِژمٕژ۔ وٕچھو، یِیا واپس کِنہٕ نہٕ؟ اگر آو واپس، نور علیٰ نور۔ آو نہٕ واپس، 100 سُنار کی، ایک لوہار کی۔ 14 ؤرین پرٛاریو تٔمِس اللہ تعالیٰ۔ کٔژَن ؤرین؟ کٔژَن؟ دُنیہُک کانٛہہ بادشاہ پرٛاریا مُجرِمس 14 ؤرین؟ 14 گٲنٛٹن پرٛارٮ۪س۔ دَپہِ فوراً أنِن گرفتار کٔرِتھ، وۄنۍ نا۔ یہِ چھُ پروردگار یُس بندس پرٛاران چھُ واریاہس کالس۔ وٕچھو یہِ یا واپس کِنہٕ نہ۔ اگر آو واپس، نور علیٰ نور۔ اگر میعاد مۄکلیو، میعاد ٹایم مۄکلیو، تیٚلہِ چھُنہٕ پتہٕ پروردگار ٹٲر دِوان۔ یہِ چھُ قرآن پاکس منٛز خبر کٔژن جاین۔